تَنہٕ پٮ۪ٹھ حظ مےٚ موج گُزرے، بس تَنہٕ پٮ۪ٹھ حظ گوٚو مےٚ چھَرٕ چھَتہٕ حظ کۄچہِ پٮ۪ٹھ یَتھ زِندگی۔ کانٛہہ حساب کِتاب حظ روٗد نہٕ جناب۔ أسۍ حظ ٲسۍ زٕ بٲے۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریو۔ آ، سُہ حظ گُزریو، سُہ حظ اوس بٮ۪مار۔ اَہَن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جگر چھِ ژھٮ۪نان اِنسانَس یہِ ویٖڈیو وٕچھِتھ۔ اکثر چھِ آز مٲلِس ماجہِ ژھٕنان گرو منٛز کٔڑِتھ۔ مگر یہِ گژھِ پرٛژھُن تٔمِس، ییٚمِس یہِ مول موج پَنُن چھُ آسان روٗدمُت۔ یہِ بوے کِتھ کٔنۍ چھِ زارٕ زارٕ وَدان، أمِس سۭتۍ کیٛاہ حٲدثہٕ چھُ سپدیومُت۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ تَمہِ برٛونٛہہ چھِ لۄکٕٹ اَکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ موج بٮ۪مار۔ بہٕ حظ آوُس ماجہِ نِش۔ مےٚ حظ ووٚن تَس، "مما، ژٕ چھَکھ بٮ۪مار، بہٕ یِمہٕ ژےٚ نِش۔" دوٚپُن، "نہ، نیر گژھ گاڑِ سۭتۍ۔" بہٕ حظ گوٚوُس گاڑِ سۭتۍ، بہٕ حظ آوُس اورٕ۔ میٛانہِ ماجہِ حظ ٲسۍ گٔمٕتۍ 20 دۄہ گُزریمٕتِس۔ مےٚ حظ چھِ صرف شاہد عمران صٲب ژےٚ پٮ۪ٹھ حظ، اللہ تعالیٰ سُنٛد قسم۔ بہٕ حظ کَرٕ سوسایڈ، اللہ تعالیٰ سُنٛد۔ مےٚ حظ ہور واریاہ، بہٕ حظ گوٚو برداش نٮ۪بر حظ گوٚو، اللہ تعالیٰ سُنٛد قسم حظ گوٚو برداش نٮ۪بر۔ آج کی یہ کہانی ہے ایک ایسے معاشرے کی، ایک ایسے سماج کی جو مسلمان معاشرہ ہے۔ نظام مصطفیٰ کے نعرے ہر طرف سے بلند ہونے والے ہمارے شہروں سے لے کر گاؤں تک، اور ہر اذان پر اللہ اکبر کے ساتھ ساتھ ہم اللہ کو پکارنے والے اور ان کے رسول صلی اللہ علیہ وسلم کی خاطر جان دینے والی قوم ہے۔ اور اس قوم کو میری طرف سے بہت بہت سلام۔ وعلیکم السلام۔ ٹھیٖک چھُکھا جناب؟ کیٛاہ کران؟ ییٚتی چھُکھا آسان؟ نا؟ یہِ کیٛاہ چھُ؟ سکوٗل۔ ہاں؟ سکوٗل۔ اچھا، سکوٗل۔ اچھا۔ شۄنٛگِتھ چھُکھا ییٚتی آسان؟ اَہَن۔ یہِ کیٛاہ چھُ؟ یہِ اوٚدُر کیٛاہ چھُ؟ یہِ اَتھ ٲسۍ تھوڑا سرٛیٚہہ حظ تَل۔ کَتھ چھِ سرٛیٚہہ؟ تَل تھوڑا آب حظ وَسان۔ یہِ چھا آبَس منٛز، مطلب، شۄنٛگِتھ آسان ژٕ؟ اَدٕ شۄنٛگِتھ کِتھ کٔنۍ چھُکھ؟ ہاں؟ اس وقت میں موجود ہوں روہامہ رفیع آباد میں، اور یہ جو کمرہ ہے، یہ ایک سرکاری اسکول ہے۔ اس کی نہ کھڑکیاں ہیں، نہ دروازے ہیں، اور یہ لڑکا چھُنہ وَنان کہِ ہیٚرِ آسمان پٮ۪ٹھ ووٚتھمُت زٔمیٖنَس پٮ۪ٹھ وٕنکیٚنَس اَکھ زِندٕ لاش بٔنِتھ یَتھ سکوٗل کِس کمرَس اندر۔ رات کے لگ بھگ اس وقت 12 بج گئے ہیں۔ ہم نے یہ مناسب جانا کہ رات کی تاریکی کے اندر اس لڑکے نے گزشتہ کئی ماہ سے لگاتار ہمیں یہ فریاد کی کہ مہربانی کر کے آپ ہماری جو سٹوری ہے یا ہماری جو آواز ہے، وہ ان درد دل لوگوں تک پہنچائیں جو کم سے کم اس کی آواز اٹھانا چاہتے ہیں۔ ہاں؟ مےٚ حظ چھُنہٕ دِوان کانٛہہ جاے۔ میٛٲنۍ مٲلۍ حظ چھِ کٔرمٕتۍ زٕ خانٛدر حظ۔ بہٕ حظ گوٚوُس واریاہ پھِرِ پنٛنِس مٲلِس نِش۔ واریاہ فٲصلہٕ حظ کٔرۍ مےٚ مٲلِس سۭتۍ۔ پُلیٖسَن حظ کٔرۍ واریاہ فٲصلہٕ۔ کَتہِ کوٚر؟ کرٛٲر حظ کوٚر پُلیٖسَن فٲصلہٕ۔ چھا ترٛٲومٕژ سۄ سرکار؟ اَہَن حظ، تَتہِ حظ کوٚرُکھ فٲصلہٕ۔ دٔلیٖل کیٛاہ؟ دٔلیٖل حظ چھِ یِہوٚے، سُہ حظ چھُنہٕ مےٚ ٹوٹَل جاے دِوان کِہیٖنۍ۔ اچھا۔ بہٕ حظ چھُس نوپوریُک مُشتاق احمد لون صٲبُن لٔڑکہٕ حظ۔ تٔمۍ حظ مۄکلٲو میٛٲنۍ موج۔ بہٕ حظ اوسُس لۄکچار پٮ۪ٹھ ماجہِ سۭتۍ حظ۔ تِژھ پھِرِ حظ ٲس مےٚ ماجہِ ہٕنٛز ضوٚرَتھ، بہٕ حظ اوسُس لۄکُٹ۔ کوٗتاہ لۄکُٹ؟ بہٕ حظ اوسُس 4 وُہَر حظ۔ ییٚمہِ ساتہٕ موج ٲس؟ اَہَن حظ، آ، یِژھ پھِرِ حظ ڈایوٲرٕس گوٚو میٛانہِ ماجہِ۔ أسۍ حظ ٲسۍ زٕ بٲے۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریو۔ سُہ موٗدا؟ آ، سُہ حظ گُزریو، سُہ حظ اوس بٮ۪مار۔ اَہَن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو۔ تہٕ بہٕ حظ روٗدُس پَتہٕ ماموٗ نِش، بہٕ حظ روٗدُس نانہِ تہٕ بیٚیہِ ماجہِ۔ واریاہ پھِرِ حظ نیوٗہَس بہٕ یِمو پنٛنیو مامو أمِس پنٛنِس مٲلِس نِش۔ دوٚپہَس، "یہِ چھُے ژےٚ پَنُن بَچہٕ، یہِ رَٹَن ژٕ، یہِ سنٛبھالَن ژٕ۔" سُہ نہ حظ چھُنہٕ مےٚ ٹوٹَل ایٚکسیٚپٹَے کَران، تِم حظ چھِ مےٚ واریاہ ظُلُم کَران، سُہ مول۔ واریاہ ظُلُم حظ کوٚر تٔمۍ مےٚ پٮ۪ٹھ۔ مےٚ نہ حظ چھُنہٕ سُہ دِوان آدھار کارڈ تہِ بَناونہٕ کِہیٖنۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد سایہِ۔ پَنُن اولاد۔ تۄہہِ وٕچھِو پانَے، الفاظٕے چھِنہٕ اَمہِ دَگہِ خٲطرٕ۔ یِتھ کٔنۍ چھُ یہِ بوے مےٚ حظ گُزرے موج، تَس حظ گٔے أمِس چھِ موج پَنٕنۍ۔ اللہ تعالیٰ وٕچھنٲوِن پرٛٮ۪تھ أکِس مٲلِس ماجہِ ہُنٛد سایہِ۔ ییٚلہِ مول موج مَران چھُ، یہِ چھُ تِمن یِمن مٮ۪نٹٔلی ٹارچر کران تَتہِ۔ پَتہٕ چھُ اِنسانَس گٲنٛٹھ گژھان، خبر ماجہِ ہُنٛد آلو ما گژھِ۔ اولاد پَنُن، یہِ رَٹُن ژٕ پانَس۔ چاہے لۄکُٹ ٲسِن یا بوٚڑ کانٛہہ نوجوان ٲسِن، أمِس چھُ پرٛٮ۪تھ کانٛہہ دِوان۔ یوٚتام اِنسان بُجرَس تام چھُ واتان، ییٚلہِ سٲری چھِ صُبحٲے گَرِ نیران، پَتہٕ یُتھُے شامَس چھِ واپَس یِوان، گَرِ کران مٮ۪نٹٔلی ٹارچر۔ گۄڈٕ چھِ سٲری ژھانٛڈان ماجہِ پَنٕنۍ۔ وۄنۍ ییٚمِس یہِ موج پَنٕنۍ آسہِ ماں جو ہے وہ انتقال کر گئی ہے آج سے 5-6 سال پہلے، لیکن یہ لڑکا اسکول کے اندر جو ہے اپنی زندگی گزار رہا ہے ایک کمرے کے اندر۔ دن میں مزدوری کر کے کبھی کبھار اپنا پیٹ پالنے کے لیے یہ گاڑیوں کے ساتھ ہوتا ہے اور کبھی کبھار کوئی کام جو اس کو ملے، اپنا پیٹ پالنے کے لیے یہ بہت کچھ کرتا ہے۔ بہٕ حظ چھُس مٔزوٗرۍ کران۔ ییٚتہِ حظ چھُس پَنُن پان پَکناوان وٕچھان۔ مَزا مَزا حظ چھُس یَتھ سکوٗلَس منٛز حظ گژھان جاے مَزا مَزا۔ یہِ کِتھ کٔنۍ چھُ کھوٚر، کِتھ کٔنۍ، یِمَن کیٛاہ چھُ؟ یہِ حظ چھُ تھوڑا بہت بوٗٹَس حظ گوٚمُت۔ تَوَے حظ سَر۔ بہٕ حظ اوسُس تۄہہِ واریاہَس کالَس پرٛاران سَر۔ تُہۍ یِیِو وٕچھِو حظ میٛٲنۍ حالت۔ ہَتھ فٲصلہٕ حظ کٔرۍ مےٚ پُلیٖسَن تٔمِس سۭتۍ، مگر سُہ نہ حظ چھُنہٕ مانان پُلیٖسَس تہِ کِہیٖنۍ۔ ٹوٹل حظ چھُنہٕ سُہ مانٲنی کٲنٛسہِ سَر۔ أکِس شَڈَس بُلوو مےٚ یَتَس، یہِ تہِ اوس پھٕٹرووان۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔ سَر، اگر نہ حظ تُہۍ میون فٲصلہٕ کٔرِو، بہٕ حظ کَرٕ سوٗسایڈ۔ اَمہِ برونٛہہ حظ گوٚو مےٚ ایٚکسِڈٮ۪نٛٹ، بہٕ حظ آوَے۔ تَمیُک فوٹو کانٛہہ حظ آو نہٕ مےٚ۔ تِژھ پھِرِ تہِ حظ کوٚر مےٚ صرف پُلیٖسَن علاج۔ پُلیٖسَن حظ تُلُس بہٕ، کوٚرُن حظ علاج۔ میٛٲنِس مٲلِس حظ کوٚر فون تٔمۍ مقبوٗل صٲبَن، دوٚپنَس، "یہِ چھُے ژےٚ بَچہٕ پَنُن ہَسپَتال یہِ۔" وٕچھِو حظ سَر، وٕچھِو حظ، سٲلِم حظ ٲسۍ وَنان، یہِ ہسا موٗد، کٲنٛسہِ حظ تُلنَس نہٕ بہٕ۔ بہٕ حظ چھُس مجبوٗر خودکُشی۔ زندگی گُزار۔ یِتھَے پٲٹھۍ حظ، یِتھَے پٲٹھۍ حظ، خۄدا رسوٗل قسم حظ، أکِس بیٚکِس ہٮ۪وان 10 رۄپیہِ، 20 رۄپیہِ، مٔزوٗرۍ گژھان، مسا مسا گژھان نفسَس برابٔدی حظ سَر۔ تُہۍ وٕچھِو حظ میٛٲنۍ حالت۔ وٕچھ حظ، وٕچھ حظ، یہِ نٔر حظ ژٔٹ، ژھیٚنۍ مےٚ تَتہِ گَرِ کٲم کران کران۔ ییٚلہِ حظ سُہ حالات گٔیے خراب کٔشیٖرِ منٛز۔ ٹوٹل حظ چھُنہٕ سُہ مےٚ ایٚکسیٚپٹَے کران، نہ حظ چھُ سُہ مےٚ حِصہٕ دِوان، نہ کانٛہہ چیٖز۔ بہٕ حظ چھُس پَنُن حق ژھانٛڈان۔ اگر حظ بہٕ تٔمۍ سُنٛد نیٚچوٗ چھُس، مہا فی سبیل اللہ دیٖتو مےٚ پَنُن حق، پَنُن حق دیٖتو مےٚ سَر۔ بہٕ حظ چھُس مَران ییٚتہِ۔ یہِ چھا سرکٲرۍ سکوٗل؟ اہن حظ، یہِ حظ چھُ سرکٲرۍ سکوٗل حظ، سرکٲرۍ سکوٗل۔ بہٕ حظ اوسُس ییٚتہِ پَران، ییٚلہِ نہٕ حظ مےٚ کٲنٛسہِ دِژ جاے، نہ مامو، نہ مٲلۍ، نہ کٲنٛسہِ، بہٕ حظ گوٚوُس مجبوٗر یور اَژنہٕ خٲطرٕ سَر۔ تُہۍ وٕچھِو حظ، ییٚتی حظ چھُس بہٕ آسان۔ ییٚتی حظ کوٚڑ مےٚ یہِ۔ آز کانٛہہ چھُ یِوان یور؟ کٕہٕنۍ حظ، کٕہٕنۍ نہٕ، کٕہٕنۍ۔ اَمہِ برونٛہہ حظ اوسُس بہٕ آسان أتی حظ، ہُتھ سُہ پنچایتَس منٛز، سُہ تہِ حظ وولُکھ۔ اچھا، سُہ وولُکھ۔ اہن حظ، اکثر حظ چھُس بہٕ آسان اوٗرۍ گاڑٮ۪ن سۭتۍ نٮ۪بر، مگر سَر، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ کران حظ مدد۔ ہَتھ فٲصلہٕ۔ وان کَتہِ چھُ؟ بہٕ حظ چھُس مسجد منٛز کران حظ، أکیٛاہ حظ مسجد شریف، أتی حظ چھُ، أکیٛاہ مسجد شریف حظ چھُ، أکیٛاہ حظ، أتی حظ چھُس بہٕ کران سرٛان وان۔ وۄنۍ کۭتیٛاہ حظ؟ اہن حظ، أکیٛاہ شَڈ حظ بنایے، وٕچھ حظ سَر، یہِ تہِ حظ پھٕٹرووُکھ۔ أکیٛاہ شَڈ وٕچھ حظ، یہِ حظ بنایے مےٚ، أکیٛاہ پَتہٕ حظ لٲجِکھ یَتھ یَپٲرۍ بَرٲے، دوٚپُکھ، ییٚتہِ چھِ کیٛاہ تام گورمٮ۪نٛٹٕچ بِلڈِنٛگ یِنہٕ واجِنۍ، یہِ تُل سا یہِ شَڈ تھوٚد۔ مےٚ دوٚپمَکھ، مےٚ چلو، ییٚلہِ وۄنۍ بِلڈِنٛگٕے یِیِو، ییٚلہِ وۄنۍ غریٖبَس کٔرِو ظُلُم، پھٕٹرٲیِو۔ تہٕ بہٕ حظ آوُس اوترٕ گاڑِ پٮ۪ٹھ، اَتھ حظ چھُ ٹیٖن میون پھٕٹرومُت۔ وۄنۍ کَس خۄدایَس حظ وَنہٕ بہٕ؟ وۄنۍ کَس خۄدایَس حظ وَنہٕ بہٕ؟ تُہی ؤنِو حظ سَر۔ مےٚ حظ چھُ صرف شاہد عمران صٲب ژےٚ پٮ۪ٹھ حظ۔ اللہ تعالیٰ ہَس قسم۔ بہٕ حظ کَرٕ سوٗسایڈ، اللہ تعالیٰ سُنٛد رحم۔ مےٚ حظ ہور واریاہ، بہٕ حظ گوٚو برداش نٮ۪بر حظ گوٚو، اللہ تعالیٰ سُنٛد قسم حظ گوٚو بہٕ برداش نٮ۪بر۔ کَرٕ کیٛاہ حظ بہٕ؟ مےٚ نہ حظ چھُنہٕ سُہ آدھار کارڈ حظ چھُنہٕ مےٚ، آدھار کارڈ چھُنہٕ مےٚ، پین کارڈ حظ چھُنہٕ مےٚ، بہٕ گژھٕ ہا کُنہِ کمپٔنی، ژےٚ چھُے نا وَنان، آدھار کارڈ چھُے نا دِوٲنی ژےٚ؟ کِہیٖنۍ، سُہ حظ چھُ دَپان، نہ، بہٕ ییٚتہِ نہ، نہ، ییٚلہِ ژٕ گژھان چھُکھ آدھار وٲلِس نِش، سُہ کیٛاہ چھُ وَنان؟ سُہ حظ چھُ وَنان، ژٕ گژھ سا اَن ہاوُس نمبر، ژٕ اَن مُقدم سُنٛد یہِ مۄہر وۄہر، سُہ حظ چھُ مےٚ تَتہِ فارم دِوان۔ بہٕ حظ چھُس گژھان تور پَتہٕ گۄڈٕنیتھٕے پنٛنِس مٲلِس، بہٕ دَپان، پاپا، مےٚ حظ چھُ آدھار کارڈ بَناوُن، تِم حظ چھِ وۄتھان تہٕ لایان حظ مےٚ سَر۔ یہ کہانی آج میں پہلی بار ٹوٹے ہوئے دل سے درد دل رکھنے والے انسانوں تک پہنچا رہا ہوں۔ یہ محسن آپ کو دکھا سکتے ہیں، ایک سرکاری اسکول، برف سے ڈھکا ہوا چاروں طرف، اور اس اسکول کی نہ کھڑکیاں نہ دروازے، لیکن آپ کو میں بتا دوں کہ میرے ساتھ موجود ہے ایک ایسا نوجوان جس کی چیخ و پکار میرے کانوں سے لے کر میرے دل تک وہ دستک دے چکی ہے کہ شاید ہی آج رات میں سو جاؤں گا۔ اور میری قوم کے تمام لوگوں کو میں یہ پیغام دینا چاہتا ہوں کہ اگر آپ کے گھروں کے اندر رشتے خراب ہو رہے ہیں، اگر میاں بیوی کے درمیان لڑائی ہے، تو آج براہ کرم اپنے بچوں کی خاطر کوئی بچہ عادل جیسا بچہ آج ہمارے معاشرے میں نہ بنے، کوئی بھی بچہ نہ بنے ایسا۔ یہ کہانی ہے آج سے 20 سال پہلے اس ماں کی جو کہیں نہ کہیں اس وقت قبر کاٹ رہی ہے، جو اللہ کو پیاری ہوئی آج سے 5 سال پہلے، لیکن 20 سال پہلے اسی ماں کو طلاق ملا ہے اور طلاق کا تحفہ آپ کے سامنے ہے۔ عادل، خدا کے واسطے اپنے رشتوں کو بچوں کی خاطر برباد نہ کریں، عدالتوں کی زینت نہ بنیں، تماشا نہ بنیں۔ جو اس بچے کا حال ہے اس وقت، وہ بے حال ہے، بالکل بے حال ہے۔ اس بچے کے پاس آدھار کارڈ بھی نہیں ہے، اس بچے کو اپنانے کے لیے کوئی تیار ہی نہیں ہے۔ تُہۍ ؤنِو حظ تَتہِ کِس سرپنچَس، اوقاف کمیٹی کۭتیٛاہ فٲصلہٕ حظ کٔرۍ، تٔمۍ سرپنچَن کۭتیٛاہ فٲصلہٕ، پُلیٖسَن کۭتیٛاہ فٲصلہٕ حظ کٔرۍ۔ نہ حظ، سُہ نہ حظ چھُنہٕ کُنہِ فٲصلَسٕے پٮ۪ٹھ بیٚہوان تیار حظ سر۔ یِمو مامو تہِ حظ کٔرۍ مےٚ واریاہ فٲصلہٕ تِمو سۭتۍ، یِم تہِ نہ حظ چھِ میون فٲصلہٕ مانٲنی ٹوٹل۔ ایج کیٛاہ چھے ژےٚ؟ بہٕ حظ آس کم از کم 27، 28 وُہُر حظ۔ مےٚ حظ چھِ وَنان مول، ژٕ چھُکھ 35 وُہُر، مطلب کم از کم حظ آسہٕ بہٕ 27، 28 وُہُر حظ آسہٕ بہٕ۔ اہن حظ، اہن حظ، اہن حظ، بہٕ حظ چھُس ژھانڈان اِنصاف۔ بہٕ حظ چھُس وَنان یِمَن کشمیٖر کِس عوامَس، مہربٲنی کٔرِتھ مےٚ دِنٲیِو۔